السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کہِ زانان چھِو تُہۍ، میون ناو چھُ بشیٖر تیلبٔلی۔ بشیٖر تیلبٔلی چھُ تُہُنٛد خدمت گار۔ بہٕ اوسُس گوٚمُت عمرہس۔ بہٕ چھُس وَنان، اللہ تعالیٰ میون ییٚژھِن ہر کٲنٛسہِ مُسلمانَس تَتھ سرزمیٖن جایہِ پاکَس واتُن۔ شُکُر الحمدللہ رب العالمین۔ حمد تہٕ ثنا۔ یہِ کَپٲرۍ گوٚو یہِ آلو؟ مےٚ توٚر نہٕ فِکری، یوٚتانۍ بہٕ تَتھ کعبہٕ کِس خۄدایَس نِش ووتُس، بیٚیہِ مدیٖنہ منور۔ الحمدللہ رب العالمین۔ بہٕ چھُس وٕنکیٚس پننی گرِ، یعنی کہِ زن خۄجہِ باغ، خۄجہ کالنی۔ مےٚ چھُنہٕ تۄہہِ اکھ کتھ ونٕنۍ ناظریٖنن، یہِ کتھ کہِ انشاءاللہ، انشاءاللہ، انشاءاللہ الرحمن، ییٚژھِن ہر کٲنٛسہِ مُسلمانس تتھ سرزمیٖنس جایہِ پاکس واتُن، ہر کٲنٛسہِ مُسلمانس، انشاءاللہ، انشاءاللہ الرحمن۔ کوٗشِش کٔرِو تَتھ جایہِ پاکَس واتُن، کعبَس منٛز، صفا مروہ، بیٚیہِ مدیٖنہ منور، یَتھ پانہٕ نوٗر چھُ نبی سُنٛد صلی اللہ علیہ وسلم، تَمہِ نوٗرٕ سۭتۍ گژھان فٲضیاب اِنشاءاللہ۔ صفا مروہ، بیٚیہِ تِم جایہِ ییٚتہِ پیغمبر چھِ، تِم جایہِ کۭژاہ زبانن بہٕ شُکُر الحمدللہ رب العالمین، تِتھے کٔنۍ یژھِن ہر کٲنٛسہِ مُسلمانس انشاءاللہ الرحمن تِمن جایہِ پاکن پٮ۪ٹھ واتُن، تتھ سرزمیٖنس۔ تہٕ خٲر، اللہ تعالیٰ تھٲینو تُہۍ بسلامت۔ ونُن چھم بیٛاکھ کتھ، یہِ کِتھ کٔنۍ؟ شُکُر الحمدللہ رب العالمین، بہٕ اوسُس لۄکٹہِ پٮ۪ٹھے شوقی سٮ۪ٹھاہ سِنگر گٮ۪وُن، یَتھ اندر مےٚ ماجہِ ہُنٛد دُعا اوس۔ گۄڈٕ خۄدایَس، خۄداے سُنٛد رسوٗل سُنٛد صلی اللہ علیہ وسلم، پتہٕ أکِس ماجہِ ہُنٛد۔ وۄنۍ چھُس بہٕ اطلاع دِوان کہِ مےٚ چھُ یہِ بار بار ووٚنمُت، بہٕ چھُس تمامن جوانن کران اپیل کہِ مٲلِس ماجہِ کٔرِو خدمت، مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُو جنت۔ مٲلِس ماجہِ کٔرِو خدمت، مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُو جنت۔ کہِ مےٚ چھُ ماجہِ ہُنٛد دُعا، دوٚپُن، بشیٖر تیلبٔلی، یِتھَے کٔنۍ بَلہِ بشیٖر تیلبٔلی۔ اگر ژےٚ سفید ریش یَتھ کوٚٹھِس تام تہِ آسہِ، یہِ آواز گژھِ نہٕ ژھۄکٕنۍ کینٛہہ۔ مےٚ چھِ اَمہِ برونٛٹھ 10 غزل گیٚومٕتۍ بیٚیہِ۔ انشاءاللہ، انشاءاللہ الرحمن، تُہۍ ما ٲسِو وَنان کہِ چنلہِ کھوٚت نہٕ بٲتھ کِہیٖنۍ کہِ بہٕ اوسُس آوُر، بہٕ اوسُس سرزمیٖنَس پٮ۪ٹھ گوٚمُت، بہٕ اوسُس گوٚمُت کعبَس منٛز، بہٕ اوسُس مدیٖنہ منورَس منٛز گوٚمُت، بہٕ اوسُس گوٚمُت عمرہ کَرٕنۍ۔ اللہ تعالیٰ ییٚژھِن ہر کٲنٛسہِ مُسلمانَس یَتھ سٲنِس خۄجہِ کالنی، خۄجہِ باغ ییٚتہِ، یُس تہِ اگر کانٛہہ غریٖب تہِ آسہِ تہٕ تٔمِس تہِ ییٚژھِن، أمیٖر تہِ آسہِ تہٕ تٔمِس تہِ ییٚژھِن اللہ تعالیٰ تَتھ کعبَس منٛز واتُن۔ بیٛاکھ کَتھ چھےٚ وَنٕنۍ، ییٚمہِ ساتہٕ کٲنٛسہِ ماجہِ، مٲلِس اولاد زٕ یا اولاد ترٛےٚ یا اولاد ژور یا اولاد زٕ چھِ آسان، پَتہٕ چھُ کَران کٲم، أمۍ سۭتۍ چھِ رَچھان، بَناوان چھَس بوٚڑ، رَچھان چھَس، پَنُن شیٖر چھَس دِوان چیوٚن، اَمہِ پَتہٕ چھَس بالغ کَران۔ اَمہِ ساتہٕ چھُ آسان پَنُن مول موج لۄکُٹ، ینٛگ، کہِ یہِ چھُ بَچَس رَچھان۔ ییٚمہِ ساتہٕ پَتہٕ بَچہٕ چھُ بالغ گژھان، پَتہٕ سُہ پَرناوان تٔمِس، سُہ ڈاکٹر بَنہِ، سُہ اِنجیٖنَر بَنہِ، سُہ بِزنِس مین بَنہِ، سُہ کیٛاہ بَنہِ، سُہ چھُ رب العالمین زانان تٔمِس کَمہِ قٕسمُک روزی تھایہِ اللہ تعالیٰ۔ پَتہٕ چھُ ییٖتِس کالَس مول موج پَنُن گژھان بٔلۍ۔ أتھۍ منٛز چھُ یہِ پننہِ ماجہِ وَنان چھَم یہِ نصیحت کہِ وَنہٕ ہا نہٕ بہٕ یوٗت کینٛہہ، البتہ اَکھ چیٖز چھُم وَنٕنۍ، مےٚ چھِ وَنٕنۍ اَتھ پٮ۪ٹھ کینٛہہ نصیحت، یہِ چھُس بہٕ یوٗتھ فیڈریشنَس وَنان، یِم آز أزِکۍ نوجوان چھِ، یِمنٕے خٲطرٕ چھَم یہِ کَتھ وَنٕنۍ۔ کیٛاہ؟ کہِ مےٚ ہا کٔر ماجہِ خدمت، بہٕ اوسُس ماجہِ کنٛگوٗ دِوان کَلَس، اَتی ٲسٕم دَپان، گژھ 27 سالہٕ عمر دی نے اللہ تعالیٰ، میون تھٲینَے وارٕ وَتہِ۔ بہٕ اوسُس ماجہِ سٮ۪ٹھاہ خدمت کَران۔ اللہ تعالیٰ کٔرِنَس مغفرت، تٔمۍ سُنٛد روح تھٲیِن مےٚ رٲضۍ۔ چھُ تہِ اِنشاءاللہ۔ پَتہٕ ییٚمہِ ساتہٕ أمِس بَچَس خانٛدَر یہِ مول موج کَران، پَتہٕ چھُ بوٚڑ گژھان، پَتہٕ چھِ أمِس زٮ۪وان پَنٕنۍ بَچہٕ۔ أمِس گژھِ روزُن یاد کہِ بہٕ روٚچھُس مٲلۍ، بہٕ روٚچھُس ماجہِ، واتنوونَس یوٗت، پَتہٕ کوٚرنَم خانٛدَر، وۄنۍ زاے مےٚ پَنٕنۍ بَچہٕ۔ اَمہِ ساتہٕ چھُ آسان پَنُن مول موج گوٚمُت بُڈٕ۔ بُجرَس منٛز گژھِ یہِ سہارٕ روزُن، یہِ پَنُن اولاد۔ ییٚمہِ ساتہٕ وۄنۍ أمِس گَرٕچ خانٛدارِنۍ آیہِ، چاہے یہِ تیز آسہِ یا کہِ نرم خاندانٕچ آسہِ، اللہ تعالیٰ تھٲینَکھ وارٕ وَتہِ۔ پَتہٕ ییٚمہِ ساتہٕ أمِس چھِ کَرٕنۍ کٲم، اَتھ منٛز آو وۄنۍ اَتٮ۪تھ وازٕ تہِ۔ وازٕ چھُ لاگان، وازٕوان، سُہ چھُ بَناوان کباب۔ تٔمِس نہ گژھِ سیٖکھ دَزُن، نہ گژھِ کباب دَزُن۔ یِتھَے کٔنۍ چھُس ہُمِس بہٕ نصیحت کران، سیٖکھ تہِ چھُ بچاوُن تہٕ کباب تہِ چھُ بچاوُن۔ خانٛدارِنۍ تہِ چھِ رَچھِنۍ، مول موج تہِ چھُ رَچھُن۔ ییٚمہِ ساتہٕ وۄنۍ پَش پُشٕے مول موج درٛاو، پَتہٕ چھِ آسان یہِ خانٛدارِنۍ گَرٕچ، یہِ موج آسان سٔتمِس ژٔنٛدرَس أمِس وٕچھان۔ ماجہِ چھِ ہَتھ رَگہٕ، مٲلِس چھِ اَکھ۔ اگر یہِ مٲلِس اَکھ رَگ ژھیٚنۍ، یہِ اولاد چھُنہٕ لَگان کُنی۔ ماجہِ اگر یہِ لایان چھُ، یَتھ کیٛاہ چھُتھ کوٚرمُت، یہِ کیٛاہ چھُتھ کوٚرمُت؟ اَسہِ چھُ بَنومُت ییٚتٮ۪تھ گۄڈٕ سیٖر کَہوٕ۔ اَمہِ منٛز چَمو أسۍ اَکھ دام۔ اللہ تعالیٰ تھٲیِن وارٕ وٲتۍ۔ کیٛاہ اوسُس بہٕ وَنان؟ ییٚمہِ ساتہٕ وۄنۍ یہِ پَتہٕ پَنُن مول موج چھُ آسان، یہِ چھُ آسان گوٚمُت بٕڈٕ، پَتہٕ چھُ آسان أمِس یہِ مول، یہِ چھُ آسان ییٚمہِ ساتہٕ گَرَس منٛز ووت، توٚتنٕے گوٚو تنازٕ ووت، یہِ درٛاو الگ۔ پَتہٕ چھِ أمِس موج وَنان، ماجہِ چھِ آسان 10 رَگہٕ، دَپان چھُس، لایان چھُس، ہُہ چھُس کَران، یہِ چھُس کَران، یَتھ کیٛاہ چھُتھ کوٚرمُت، یَتھ کیٛاہ چھُتھ کوٚرمُت، بَتَس کیٛاہ چھُتھ کوٚرمُت۔ پَتہٕ ییٚمہِ ساتہٕ أمِس ماجہِ چھُ وَنان، یہِ واپَس وۄتھان اُلٹا پُلٹ وَنان، یہِ چھُ ژَلان۔ مگر 90 رَگہٕ چھِ دِوان بیٚیہِ دارِ کِنۍ نظر، 90 رَگہٕ چھِ کَران یِتھ پٲٹھۍ، خبر وۄنۍ کوٚت گوٚو، وۄنۍ کھیٚیہِ ہا بَتہٕ میوٚنٛڈ، وۄنۍ چیٚیہِ ہا چایہِ پیالہٕ۔ یہِ چھِ موج دِوان، اَتہِ چھِ أمِس جوش یِوان شیٖرُک۔ اَمہِ پَتہٕ چھُ یہِ اولاد یِوان بیٚیہِ۔ خٲر، پَتہٕ چھُ نیران یہِ الگ۔ ییٚمہِ ساتہٕ یہِ الگ نیران چھُ، پنٛنہِ خانٛدارنہِ سۭتۍ چھُ آسان، موج چھِ آسان ییٚمہِ اَتھٕ بٕڈٕ، توتہِ چھَس دارِ، یہِ چھُ نیران موٚزوٗرِ، توتہِ چھَس موج روزان دارِ کِنۍ نظر، دَپان چھَس، اَکھ کَتھ وَنَے، اگر ژٕ موٚزوٗرِ نیرَکھ، کامہِ نیرَکھ، ژٕ ڈیوٹی نیرَکھ، توتہِ آس نہٕ مےٚ کَران اَکھ کَتھ۔ بہٕ آسَے دَپان، نیر خۄدایَس حوالہٕ۔ تَتہِ چھُس یہِ شور کَران یہِ اولاد، ہے، مےٚ چھِ خانٛدارِنۍ ہُپٲرۍ نظر، یہِ چھُ ماجہِ سۭتۍ کَران کَتھ۔ وٕچھ کیٛاہ چھَس وَنان موج۔ دَپان چھِس، ییٚمہِ ساتہٕ ژٕ لۄکُٹ اوسُکھ، کٕہٕنۍ سہارٕ اوس نہٕ آسان۔ بہٕ اوسُس ژۄچہِ وور اَنان، موٚزوٗرۍ کَران، ہُہ کَران، یہِ کَران، تَمہِ پَتہٕ ٲسٕے ژےٚ دِوان۔ بہٕ چھَس، وۄنۍ کیٛاہ چھَس گٮ۪ونہٕ پٲٹھۍ وَنان؟ ہے مَتہ وٕچھی تَم حال کَتھٲے کَرتَم۔ وَنان سنتوش صٲب یہِ غزل، مگر مےٚ دِژ اَتھ مِثال۔ مَتہ وٕچھی تَم حال کَتھٲے کَرتَم۔ وۄنۍ دوٚد مےٚ تہِ نال کَتھٕ کَرتَم۔ دَپان چھَس، اَکھ کَتھ آس نہٕ کَران، نیرنہٕ وِزِ بہٕ آسَے وَنان، نیر خۄدایَس۔ مگر ہتا مےٚ چھُ عادت چانہِ بَر تَلہٕ پیارنَس۔ مےٚ چھُ عادت چانہِ بَر تَلہٕ پیارنَس۔ موٚزوٗرۍ مشرتس زانٛہہ کٔرمو گال کَتھٕ کَرتَم۔ مَتہ وٕچھی تَم حال کَتھٕ کَرتَم۔ اللہ تعالیٰ میون تھٲینو تۄہہِ بسلامت۔ یہِ چھُس بہٕ نصیحت وَنان أزکٮ۪ن جوانن کہِ مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُو جنت۔ مٲلِس ماجہِ کٔرِو رِسپیکٹ، مٲلِس ماجہِ کٔرِو خدمت، مٲلِس ماجہِ کٔرِو اصٕل پٲٹھۍ خدمت۔ یہِ کٔرِو دُعا، دٔپِو، گژھ میانہِ اولادٕ ژٕ ابدُلہِ آباد گژھُن۔ مےٚ چھِ گرِ اولاد، خدا تہٕ رسوٗلِ خدا صلی اللہ علیہ وسلم میون تھٲینکھ وارٕ وَتہِ۔ بہٕ سوزہَس عمرَس، اللہ تعالیٰ میون تھٲینکھ وارٕ وَتہِ۔ دَپان چھِ، وۄنۍ سوزوتھ ژٕ أسۍ حجَس تہِ اِنشاءاللہ۔ وۄنۍ چھُس بہٕ ناظریٖنَن وَنان، پروردگارِ کریٖم ییٚتہِ کُنہِ مُسلمان کنٹری چھِ، پروردگارِ کریٖمہ تمام مُسلمان سوزُکھ تَتھ جایہِ پاکَس۔ تِمن تہِ یژھن حج کرُن، عمرہ کرُن، انشاءاللہ، انشاءاللہ رحمان۔ بیٚیہِ یَتھ سٲنِس خواجہ کالنی خۄجہِ باغس، اگر ییٚتہِ أمیٖر آسن، غریٖب آسن، اللہ تعالیٰ میون یژھِ یَتھ خۄجہِ باغس سارنٕے اَسہِ حقن ہمساین، انشاءاللہ رحمان، تَتھ جایہِ پاکَس واتُن۔ باقٕے چھِ مےٚ غزل 10 تھٲیمٕتۍ گیٚوِتھ۔ انشاءاللہ، انشاءاللہ رحمان، کینٛژَن دۄہَن تانی کَرٕ بہٕ یِمَن، یہِ ہسا یہِ، انشاءاللہ رحمان شوٗٹِنٛگ، تہٕ انشاءاللہ تۄہہِ تام واتَن۔ اگر اَتھ منٛز لوٚت گوٚب آسہِ مےٚ گوٚمُت، تَتھ گژھِ معٲفی دِنۍ۔ السلام علیکم۔